یِم تولد چھِ سپدیمٕتۍ، تَمہِ ساتہٕ ٲس، أسۍ وَنو، شبِ برات، 14 شعبانٕچ، ییٚمہِ ساتہٕ چمکوٕنۍ چھِ۔ تہٕ پنٕنۍ والد محترمن تُل یہِ تہِ نیوٗن، کیٛازِ یہِ ٲس برونٛٹھ مٮ۪ن اسلافن ہٕنٛز آسان یہِ طرزِ زندگی، ییٚلہِ تِمن، مطلب، بچہِ اوس یہِ تولد سپدان، تِم ٲسۍ گۄڈٕنیتھٕے بُزرگن نِش یِمن نِوان، دعا کرناوان۔ آپ نے گٹھلی کیوں نہیں پھینکی؟ آپ نے تو گٹھلی سمیت کھائی گھر میں۔ تو جب یہ سنا تو بچے نے دیکھو کیا جواب دیا کہ حضرت، آپ کے ہاتھ سے دیا ہوا خرموں کی گٹھلیاں پھینکنا مناسب نہیں تھی، اس لیے میں نے ان خرموں کو ماں گٹھلیوں کے ساتھ ہی کھایا۔ تو پھر فرمایا کہ احمد کبیر، یہ بچہ بہت بزرگ بنے گا اور اپنے خاندان کا جو نام ہے روشن کرے گا۔ خاکِ رحمت چھُ پانہٕ فرماوان، کی بیاں کردن مقاماتش مجالِ من بود، خود زباں منو عبارت زیں بیاں اکثر شداست۔ کہِ مےٚ کیٛاہ مجال چھُ کہِ بہٕ کرٕ أمِس بُزرگہٕ سٕنٛدۍ کیٛاہ کرامژٕ بیان، کہِ میٲنۍ زبان تہٕ میون بیان چھُ بالکل خاموش، کہِ بہٕ ہٮ۪کہٕ نہٕ أمِس بُزرگہٕ سٕنٛدۍ تِم کمال یِم زَن أمۍ ہٲومٕتۍ چھِ۔ حضرت سید جلال الدین بخاری رحمۃ اللہ، کہِ یُس ہسا اصلی، مطلب، بُزرگ چھُ، مشایخ چھِ آسان، تٔمِس پَزن ترٛٮ۪ن۔